تُہۍ ضروٗر ٹراے۔ وٕنۍ کھٮ۪مو اِنشاءاللہ اِفتِیارَن أسۍ بَتَس سۭتۍ، یِمَن آسہِ ٹیسٹ واریاہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲری ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ آز بَناو بہٕ پنٕنۍ فیملی خٲطرٕ چِکن رِستہٕ۔ تَمہِ خٲطرٕ چھِ اَسہِ نِمٕژ چِکنُک سیٖن۔ یُس یہِ چِکنُک سیٖن چھُ آسان، اَتھ چھِ اَصٕل رِستہٕ بَنان، بیٚیہِ چھِ یہِ نرم ماز آسان۔ اَتھ چھُ پٮ۪ٹھٕ تُلُن یہِ دٮ۪ل ہیوٗ تھوٚد، یُس اَتھ پٮ۪ٹھ یہِ ژَم چھِ آسان۔ یہِ چھُ تُلُن یہِ اَتھ تھوٚد، تَمہِ پَتہٕ کَرٕ بہٕ اَتھ یِم پیٖس۔ اَتھ چھِ کینٛہہ أڈجہِ، تِم کَڑٕ بہٕ الگ، مَس کَڑٕ بہٕ الگ، پَتہٕ چھِ یہِ نیہِ منٛز دَگُن۔ تُہۍ ہیٚکِو کَنہِ پٮ۪ٹھ تہِ دٔگِتھ، أڑۍ چھِ گرٛینڈرَس منٛز تہِ پیٖسان۔ یہِ چھِ پَنٕنۍ پَنٕنۍ مرضی، کَس کیٛاہ آسہِ پَسنٛد۔ وۄنۍ ہٮ۪مہٕ بہٕ یہِ بسم اللہ کٔرِتھ نیہِ منٛز دَگُن۔ یہِ چھُ تھوڑا مُشکِلٕے آسان، یہِ چھُ پیرَنٹ چِکَن، یہِ چھُ تھوڑا دوٚر آسان۔ یُس بایلَر چِکَن چھِ آسان، تَمِچ مَس چھِ آسان تھوڑا نرم، یہِ چھِ آسان تھوڑا دوٚرُے، یہِ چھُ مُشکِل دَگُن۔ آز وٕچھو اَتھ کِتھ رِستہٕ بَنَن، ٹیسٹ کوٗتاہ اَصٕل گژھِ، بیٚیہِ کۭتیٛاہ رِستہٕ بَنَن۔ وۄنۍ دَگہٕ بہٕ گۄڈٕ فی الحال یہِ، یہِ چھِ سٮ۪ٹھاہ، تَمہِ پَتہٕ وٕچھو کیٛاہ کَروس۔ چینلہِ پٮ۪ٹھ اگر کانٛہہ نوٚو چھُ آمُت، چینل کٔرۍزیو سبسکرایب۔ اگر فیس بُکَس پٮ۪ٹھ چھُ میون ویٖڈیو وٕچھان، فیس بُک پیج تہِ کٔرۍزیو ضروٗر فالو۔ بیٚیہِ ٲسۍزیو ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایِک تہِ کران، شِیر ٲسۍزیو پننہِ فیملی سۭتۍ کران، پننہِ فرٛٮ۪نٛڈَن سۭتۍ کران۔ بیٚیہِ کَتہِ پٮ۪ٹھ چھُو تُہۍ میون ویٖڈیو وٕچھان، کمنٹ باکسَس منٛز گژھِ ضروٗر پَنُن ناو وَنُن، پننہِ جایہِ ہُنٛد ناو، تاکہِ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان۔ آز چھِ چلان ماہِ رمضان، اللہ تعالیٰ دِیِن اَسہِ روزدَر بینُک توفیٖق، نماز پرنُک توفیٖق۔ یِم بے اولاد چھِ، اللہ تعالیٰ دِیِن تِمن نیک اولاد، اولادِ صالحہ، یِم ماہِ رمضان کہِ پاس۔ یِم بے روزگار چھِ، اللہ تعالیٰ سوزِن تِمن رُت روزگار۔ بیٚیہِ بٮ۪مار گرو منٛز یِم چھِ، تِمن کٔرِن اللہ تعالیٰ شفا۔ یِم ہاسپِٹلو منٛز چھِ، تِمن تہِ کٔرِن اللہ تعالیٰ شفا۔ وۄنۍ آو یہِ چِکن اَصٕل پٲٹھۍ دگنہٕ۔ اَتھ منٛز ترٛٲے مےٚ نُنہٕ چمچہٕ اکھ زٕ تہِ۔ نُنہٕ چمچہٕ سۭتۍ آیہِ یہِ اَصٕل پٲٹھۍ دگنہٕ۔ نوٗن چھُ مازَس ژَٹان، سُہ ماز ٲسِن یا چِکَن ٲسِن۔ وۄنۍ چھِ یَتھ یہِ گرم آبَس منٛز تُلُن یِتھَے پٲٹھۍ یہِ۔ تَمہِ پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ دَگُن۔ پَتہٕ کَڑٕ بہٕ یہِ ہَنا نٮ۪بَر دٔگِتھ۔ مصالہٕ ترٛاوَس اَکے ساتہٕ، بیٚیہِ ترٛاوٕ بہٕ اَتھ بَٹر تہِ اَکے ساتہٕ۔ تَمہِ پَتہٕ وٕچھو کیٛاہ کَرو۔ وۄنۍ آو یہِ اَصٕل پٲٹھۍ دَگنہٕ۔ وۄنۍ کَڑٕ بہٕ اَمہِ منٛز نٮ۪بَر، یُس باقی ہَنا چھُ، سُہ تہِ چھُ یِتھَے پٲٹھۍ دَگُن۔ نوٗن چھُ مےٚ اَتھ منٛز ترٛوومُت، اَتھ منٛز کوٚر نہٕ مےٚ وٕنہِ کانٛہہ تہِ مصالہٕ ایڈ۔ مصالہٕ کَرٕ بہٕ اَکے ساتہٕ اَتھ منٛز ایڈ۔ چِکَن رِستہٕ کُس کُس چھُ گَرٕ بَناوان؟ بیٚیہِ چِکَن رِستہٕ کَس کَس چھُ پَسنٛد؟ کمنٹَس منٛز ؤنۍزیو ضروٗر۔ یِم چھِ واریاہ ٹیسٹی گژھان۔ اَتھ کَجہِ مےٚ رَگہٕ تہِ الگ، تِم تھایہِ مےٚ یوکُن سایڈَس کُن۔ یُس یُس رَگ اَتھ آسہِ، سُہ چھُ نٮ۪بَر کَڑٕنۍ۔ یُس یہِ باقی چِکَن چھِ، یہِ تہِ چھِ یِتھَے پٲٹھۍ دَگُن۔ اَتھ تہِ چھِ پَتہٕ نوٗن ترٛاوُن منٛز۔ پَتہٕ ترٛاوٕ بہٕ اَتھ مصالہٕ اَکے ساتہٕ منٛز۔ پَتہٕ وٕچھو بہٕ یِم کِتھ پٲٹھۍ رَنہٕ بہٕ، یِم کۭتیٛاہ اَصٕل گژھن، ماشاء اللہ۔ وۄنۍ چھُ آمُت یہِ اَصٕل پٲٹھۍ دَگنہٕ، باقی تہِ دَگہٕ بہٕ یِتھَے پٲٹھۍ۔ وۄنۍ ترٛوو مےٚ یَتھ منٛز تہِ یَپٲرۍ کِنۍ نُنہٕ چمچہٕ اَکھ زٕ، نوٗنہٕ سۭتۍ یی یہِ اَصٕل دَگنہٕ۔ تَمہِ پَتہٕ ترٛاوٕ بہٕ ہُہ ہَنا ماز تہِ أتھۍ منٛز۔ پَتہٕ جُراوَس یِکوَٹَے مصالہٕ، بیٚیہِ ترٛاوَس یِکوَٹَے بَٹر تہِ۔ وۄنۍ لوٚگ یہِ ماز تہِ اَصٕل پٲٹھۍ دَگنہٕ یُن۔ یہِ ہَنا تہِ چھِ سایڈَس کُن دٔگِتھ۔ وۄنۍ ترٛاوٕ بہٕ سورُے نیمہِ منٛز۔ سٲرٕے ماز ہَنا ترٛٲو مےٚ نیمہِ منٛز۔ وۄنۍ دَگو یہِ اَصٕل پٲٹھۍ، بیٚیہِ کَرُس مصالہٕ ایڈ۔ مصالہٕ کَرٕ نہٕ بہٕ اَتھ زیادٕ ایڈ کینٛہہ، مصالہٕ کَرٕ بہٕ ترٛے اَتھ ایڈ، کیٛازِ اَسہِ چھِنہٕ زیادٕ مصالہٕ پَسنٛد کینٛہہ۔ سُہ تہِ ترٛاوٕ بہٕ اَتھ منٛز سُہ ہیوٗ مصالہٕ یُس مےٚ گرٛینڈرَس کوٚڑمُت آسہِ، یُس پیٖسِتھ آسہِ، سُے مصالہٕ کَرٕ بہٕ اَتھ منٛز ایڈ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز بَٹر أڑ چٲٹۍ، تھٔنۍ چٲٹۍ أڑ ترٛاوٕ بہٕ اَتھ منٛز۔ پَتہٕ چھِ یہِ اَصٕل پٲٹھۍ مِکٕس کَرُن۔ نوٗن چھُ مےٚ اَتھ سٹاٹسٕے ترٛوومُت، وۄنۍ چھِ اَتھ کینٛہہ مصالہٕ ترٛاوُن، سُہ ترٛاوٕ بہٕ اَتھ اَمہِ پَتہٕ۔ گۄڈٕ جراوٕ بہٕ اَتھ یہِ بَٹر اَصٕل پٲٹھۍ، تَمہِ پَتہٕ وٕچھو۔ وۄنۍ جِرٲو مےٚ اَصٕل پٲٹھۍ مےٚ تھٔنۍ تہِ اَتھ۔ وۄنۍ چھِ اَتھ تھوڑا بہت مصالہٕ ترٛاوُن۔ مصالہٕ ترٛوو مےٚ اَتھ بٲدیان چمچہٕ اَکھ۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز دالچیٖن چمچہٕ اوٚڑ، یہِ چھُ مےٚ پیٖسِتھ تھوٚومُت۔ بیٚیہِ بٔڑ ٲل، یِم کرٛہِنۍ ٲل چھِ آسان، تَمیُک اوٚڑ چمچہٕ پیٖسِتھ۔ بَس یِمَے ترٛےٚ مصالہٕ کَرٕ بہٕ اَتھ منٛز ایڈ اَتھ، باقی مصالہٕ کَرٕ بہٕ اَتھ رَنٕنۍ وِزِ ایڈ۔ وۄنۍ جِرو مےٚ یہِ اَصٕل پٲٹھۍ، بیٚیہِ دیُت مےٚ اَتھ نیٚیہِ منٛز دَگ۔ وۄنۍ کَڑو اَمہِ منٛز نٮ۪بَر، بَناوَس اِنشاء اللہ رِستہٕ، وٕچھو کۭتیٛاہ کیٛاہ بَنَس۔ گۄڈٕ دِمو اَتھ 8-10 مِنٹَن یا أڑِس گھنٹَس دِموس ریسٹ۔ تَمہِ پَتہٕ بَناوو رِستہٕ۔ تُہۍ گرم آبَس منٛز رِستہٕ ترٛٲیتو، ٹھنٛڈٕ آبَس منٛز رِستہٕ ترٛٲیتو، تَمیُک چھُنہٕ کانٛہہ تہِ ٹٮ۪نشَن۔ رِستہٕ گژھِ بَناوُن اَصٕل پٲٹھۍ، بیٚیہِ دیٖزیو شیپ تہِ اَصٕل پٲٹھۍ۔ وۄنۍ ترٛوو مےٚ یَتھ منٛز لیٚجہِ منٛز آب، بَناو بہٕ اَکہِ اَکہِ رِستہٕ، لۄکٹی لۄکٹی بَناو بہٕ، ترٛاوٕ بہٕ أتھۍ منٛز، وٕچھو کۭتیٛاہ کیٛاہ بَننَس۔ اِنشاء اللہ بَنَن اَتھ واریاہ۔ یَپٲرۍ کِنۍ چھِ مےٚ یَتھ منٛز ٹھوٗل تھوٚمُت، ٹھوٗل سٕے پٮ۪ٹھ وَٹہٕ بہٕ یِم اَصٕل پٲٹھۍ، یِم گژھن تھوڑا پِشیلۍ۔ منٛزٕ ترٛوو نہٕ مےٚ اَتھ ٹھوٗل کینٛہہ، منٛزٕ ترٛوو مےٚ بَٹر ییٚتِس اَتھ۔ یِتھَے پٲٹھۍ چھُ بَناوُن۔ ماشاء اللہ، اَکھ رِستہٕ بَنوو مےٚ، بسم اللہ، وۄنۍ ترٛوو مےٚ یہِ آبَس منٛز۔ یِتھَے پٲٹھۍ بَناو بہٕ سٲری رِستہٕ، وٕچھو کۭتیٛاہ بَننَس، تہِ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ رِستہٕ کۭتیٛاہ اَصٕل بَنَن تہٕ کۭتیٛاہ بَننَس۔ یِتھَے پٲٹھۍ چھِ سٲری رِستہٕ واٹٕنۍ۔ کانٛہہ چھُ اَکہِ اَتھٕ سۭتۍ بَناوان، کانٛہہ چھُ دۄیو اَتھو سۭتۍ بَناوان، رِستَس گژھِ شیپ اَصٕل میلٕنۍ۔ پَتہٕ تُہۍ اَکہِ اَتھٕ سۭتۍ بَنٲیِو تہِ یا دۄیو اَتھو سۭتۍ بَنٲیِو تہِ، تَمِچ چھَنہٕ کانٛہہ تہِ ٹٮ۪نشَن۔ ماشاء اللہ، رِستہٕ چھِ اَصٕل بَنان، گول شیپ چھِ یِمَن اَصٕل لَگان، لۄکٹہِ لۄکٹہِ چھَس بہٕ بَناوان، مگر شیپ چھِس ماشاء اللہ اَصٕل بَنان۔ چِکَن رِستہٕ کُس کُس چھُ گَرِ بَناوان، کٔمۍ کٔمۍ بَنٲے ماہِ رمضانَس منٛز گَرِ، کمنٹَس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ کَس چھِ چِکَن رِستہٕ پَسنٛد، تہِ تہِ ؤنۍزیو۔ وۄنۍ وٕچھو کۭتیٛاہ رِستہٕ بَننَس۔ تَمہِ پَتہٕ چھِ یِم بویِل کَرٕنۍ۔ ماشاء اللہ، وۄنۍ بَنٲے مےٚ یَتھ رِستہٕ 20-25۔ مےٚ کٔرۍ نہٕ کاوُنٛٹ کینٛہہ، مےٚ چھُ باسان 20-25 آسَن۔ وۄنۍ کَرو یِم بویِل، کم سے کم أڑِس گھنٹَس تھاوٕ بہٕ فی الحال گۄڈٕ یِتھَے پٲٹھۍ، تَمہِ پَتہٕ کَرٕ بہٕ یِم بویِل۔ وۄنۍ چھِ یَپٲرۍ کِنۍ اَصٕل پٲٹھۍ رِستہٕ بویِل گژھان۔ ییٚلہِ مےٚ گۄڈٕ رِستہٕ بویِل کَرنہِ لٲگۍ، گرٛٮ۪کوٕنۍ لٲگۍ، یِمَن کھوٚت پٮ۪ٹھٕ یہِ مَل ہیوٗ، سُہ تُل مےٚ تھوٚد، پَتہٕ ترٛوو مےٚ اَتھ منٛز لیٚدرِ چَمچہٕ اَکھ، بیٚیہِ ترٛوو مےٚ نُنہٕ چَمچہٕ اوٚڑ۔ وۄنۍ چھِ یِم گرٛٮ۪کان۔ رِستَن چھِ سُہ گرٛٮ۪کَن وِزِ سُہ پوٚس ہیوٗ پٮ۪ٹھٕ کھَسان، سُہ گژھِ تھوٚد تُلُن۔ پَتہٕ ترٛوو مےٚ اَتھ منٛز لیٚدرِ چَمچہٕ اَکھ تہٕ نُنہٕ چَمچہٕ اَکھ، سُہ گوٚو مےٚ مٔشتٕے، مطلب، ویٖڈیوَس منٛز بَناوُن۔ مےٚ اوس ایٚکچُلی موبایِل تہِ گٔے ڈاوُن۔ تہٕ وۄنۍ چھِ یَپٲرۍ کِنۍ اَصٕل پٲٹھۍ رِستہٕ گرٛٮ۪کان، یِم گٔے سافٹ، تُہۍ چھِو ہٮ۪کان وٕچھِتھ یِم کۭتیٛاہ اَصٕل سافٹ گٔے۔ اَتھٕ سۭتۍ چھِ وٕچھِنۍ رِستہٕ گٔیا اَصٕل، تَمہِ پَتہٕ چھِ یِم رَنٕنۍ۔ وۄنۍ ترٛوو مےٚ یَپٲرۍ کِنۍ تیٖل اَتھ منٛز، اَتھ منٛز ترٛوو مےٚ گَنٛڈٕ اوٚڑ گۄڈٕ، ییٚمہِ سۭتۍ گژھِ اَصٕل تیٖل فرٛاے، گَنٛڈٕ تہِ گژھِ فرٛاے۔ اَتھ منٛز ترٛاوٕ بہٕ باقی گَنٛڈٕ تہِ سٲری، گَنٛڈٕ چھِ اَصٕل پٲٹھۍ فرٛاے کَرٕنۍ، مصالہٕ تہِ ترٛاوٕ بہٕ یِمنٕے گَنٛڈنٕے منٛز۔ تَمہِ پَتہٕ وٕچھِو تُہۍ ماشاء اللہ رِستَن کوٗتاہ کَلَر یی اَصٕل۔ یَپٲرۍ کِنۍ ترٛوو مےٚ گَنٛڈَن منٛز نُنہٕ چَمچہٕ اَکھ زٕ، اَصٕل پٲٹھۍ چھِ یِم گَنٛڈٕ فرٛاے کَرٕنۍ۔ یِم گژھن واریاہ زٲہِل گژھٕنۍ، توٚتامَتھ چھِ گَنٛڈٕ فرٛاے کَرٕنۍ، یوٚتام گَنٛڈَن منٛز تیٖل نیرِ نٮ۪بَر۔ أتۍ چھِ ترٛاوٕنۍ یِم گَنٛڈٕ پَتہٕ رِستَن منٛز۔ رِستَن دیُت مےٚ پاکھ، تِم تھٲے مےٚ سایڈَس کُن۔ وۄنۍ یوٚتام گَنٛڈٕ فرٛاے گژھن، تَمہِ پَتہٕ چھِ پَتہٕ یِمَن بیٚیہِ گرٛٮ۪کھ دِنۍ، لَگہِ یِمَن بیٚیہِ پاکھ مصالَس منٛز۔ وۄنۍ ترٛوو مےٚ یَپٲرۍ کِنۍ لیٚدرِ چَمچہٕ اَکھ اَتھ منٛز۔ بیٚیہِ ترٛاوٕ بہٕ اَتھ منٛز مَرژٕوانٛگَن چَمچہٕ زٕ ترٛےٚ۔ مَرژٕوانٛگَن ہیٚکِو تُہۍ پنٛنہِ ٹیسٹہٕ حِساب نِتھ۔ کانٛہہ چھُ کَم مَرژٕوانٛگَن کھٮ۪وان، کانٛہہ چھُ زیادٕ کھٮ۪وان، تَمہِ حِساب ہیٚکِو تُہۍ مَرژٕوانٛگَن ترٛٲوِتھ۔ فُڈ کَلَر کَرٕ نہٕ بہٕ اَتھ منٛز کانٛہہ تہِ یوٗز۔ اَصٕل پٲٹھۍ چھُ یِمَن پھیُر دیُن، نیُک نیُک کَرُن پَتہٕ۔ یِم گژھن وۄزٕلۍ گژھن گَنٛڈٕ، تَمہِ پَتہٕ کَرٕ بہٕ یِم رِستَن منٛز ایڈ۔ وۄنۍ گٔے یَپٲرۍ کِنۍ ماشاء اللہ گَنٛڈٕ تہِ اَصٕل پٲٹھۍ فرٛاے۔ یِمَن لوٚگ تیٖل نیرنہِ۔ اَصٕل گٔے یِم فرٛاے، بیٚیہِ دِمَکھ 2-3 مِنَٹ، پَتہٕ ترٛاوو یہِ گَنٛڈٕ رِستَن منٛز۔ یِتھَے پٲٹھۍ چھِ گَنٛڈٕ وۄزٕلۍ کَرٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ یِم رِستَن منٛز، پَتہٕ ترٛاوَس مصالہٕ منٛز۔ تَمہِ پَتہٕ کَرو یِم بیٚیہِ بویِل۔ لَگنَن گرٛٮ۪کھ 5-6 یا کم سے کم 10 مِنَٹ ٹُو 20 مِنَٹ لَگَن۔ پَتہٕ گژھن یِم رِستہٕ اَصٕل۔ تَمہِ پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ رِستہٕ کۭتیٛاہ ہُنیمٕتۍ آسَن، یِم کۭتیٛاہ آسَن اَصٕل گٔمٕتۍ تہٕ کَلَر کوٗتاہ اَصٕل آسہِ یِمَن۔ وۄنۍ ترٛٲے مےٚ گَنٛڈٕ یَتھ منٛز، چھِ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ۔ وۄنۍ ترٛاوٕ بہٕ مصالہٕ۔ بٲدیان پوڈَر اوٚڑ چَمچہٕ ترٛوو مےٚ اَتھ منٛز۔ مصالہٕ چھِ مےٚ برونٛٹھٕے تہِ ایڈ کوٚرمُت رِستَن منٛز تہٕ اِسلیے ترٛاوٕ بہٕ مصالہٕ کَم۔ بیٚیہِ ترٛوو مےٚ یَتھ منٛز دالچیٖن پوڈَر اوٚڑ چَمچہٕ۔ بیٚیہِ ترٛوو مےٚ یَتھ منٛز سَبٕز ٲلہٕ اوٚڑ چَمچہٕ۔ بیٚیہِ تھوڑا أدرَک پیسٹ۔ بیٚیہِ ڈرٛاے میتھی، خۄشٕک میتھ۔ بَس یِتی مصالہٕ ترٛاوٕ بہٕ اَتھ منٛز۔ وۄنۍ کَرٕ بہٕ یہِ اَصٕل پٲٹھۍ مِکٕس، تھاوَس ٹھانٛڈ پٮ۪ٹھ کَم سے کَم أڑِس گَنٹَس، یوٚتام یہِ گرٛٮ۪کہِ، یوٚتام یِم اَصٕل یِم رِستہٕ ہَنَن۔ تَمہِ پَتہٕ وٕچھِو تُہۍ رِستہٕ کۭتیٛاہ اَصٕل گژھن۔ یِم چھِ فی الحال وۄنۍ رِستہٕ گرٛٮ۪کان، یوٚتام یِمَن رَس تہِ تھوڑا کَم گژھِ، بیٚیہِ مۄٹَن یِم۔ ماشاء اللہ، یِمَن گوٚو رَس تہِ کَم، یِم مۄٹے اَصٕل۔ وۄنۍ کٔرۍ مےٚ یَتھ وۄنۍ باولہِ منٛز یِم سٔرٕو۔ ماشاء اللہ، رِستہٕ چھِ واریاہ اَصٕل گٔمٕتۍ۔ وۄنۍ کھٮ۪مو اِفتِیار اِنشاء اللہ۔ اگر تۄہہِ أزیُک ویٖڈیو پَسنٛد اوس، چَنَل کٔرۍزیو سَبسکرٛایب، سۭتۍ سۭتۍ ٲسۍزیو فیس بُک پیج تہِ فالو کَران۔ بیٚیہِ ٲسۍزیو پنٛنہِ جایہِ ہُنٛد ناو ضروٗر لیکھان، تُہۍ کَتہِ پٮ۪ٹھ چھِو میون ویٖڈیو وٕچھان۔ چلو، وۄنۍ کَرو دوٚیمِس ویٖڈیوَس منٛز مُلاقات۔ توٚتامَتھ بِہِو تُہۍ تہِ رۄبَس حوالہٕ، بہٕ تہِ رۄبَس حوالہٕ، بیٚیہِ ٲسۍزیو دُعاوَن منٛز یاد تھاوان۔